نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ناظرين الكرام السلام عليكم ورحمة الله وبركاته مطالعہ قرآن کے سلسلوار پروگرام سے جاری اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے تو آج سے ان شاء اللہ تعالیٰ پران ترہم اس بار ہوں سورہ المطففین آیت نمبر دہ پیٹ وز نمبر ٹین اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم شروع اللہ تعالیٰ سندی ناو ست یس نہایت مہربان ساروی خود بوڑ رحم کرن وول چھو وائی لنگ یومِ دن تبہی اسہ تمہِ دہ یعنی قیامتک دہ لِل مُکَذِّبین جُٹلاون والین ہند خٲطر الذین یم زن یُکَذِّبون بِیومِ دین یم زن أتھ روز جزا یا انصاف کِس دۄہس جُٹلاوان چھِ وما یُکَذِّب بِہ چھُنہٕ تتھ دۄہس کانٛہہ جُٹلاوان الا سِوایہِ کُل مُعتَدٕن اثیم ہر کانٛہہ حد ڈنل ڈلن وول خطہ کار تہٕ بد عمل اِذا تُتلا علیہِ آیاتُنا یِتھِس شخصہٕ سُنٛد حال چھُ یہِ ییٚمہِ ساتہٕ تٔمِس بوزناونہٕ یِوان چھِ پَرناونہٕ یِوان چھِ سٲنۍ نِشٲنی سٲنۍ تعلیٖمات احکامات کالہٕ اورٕ چھُ وَنان اساتیٖر الاولین یِم چھِ پرٛانہِ وقتٕکۍ قٕصہٕ تہٕ کہانی کَلا ہرگِز نہٕ بَل ران علی قلوبِہِم بٔلکہِ یِہنٛدٮ۪ن دِلَن پٮ۪ٹھ چھِ کھاے کھٔژمٕژ زنٛگ لٔجمٕژ ما کانو یکسی ووٚن تِمن کرتوٗتن ہِنٛدۍ سبب یِم زن یِم کران چھِ کلا ہرگِز نہٕ یہِ نہم ان ربِہِم یومِز لمحجوبون ہرگِز نہٕ پٔزۍ پٲٹھۍ روزن یِم تمہِ دۄہ نہِ قیامت کہِ دۄہ پنٕنِس پروردِگار سٕنٛدِ دیٖدارٕ نِش محروٗم سُہ مہ اِن نہم لسال الجحیٖم تمہِ پتہٕ وسن یِم تٔتھۍ وُہوٕنِس نارسٕے منٛز سُہ مہ یُکال تمہِ پتہٕ یہِ أمِس شخصس وننہٕ حاد لدی کُن تِم بِہی تُکدِبوٗن یہِ چھُ تی یُس زن اے مُنکِرو اے نافرمانو تُہۍ جُٹھلاوان ٲسِو کلا ہرگِز نہٕ اِن نہ کِتابل ابرار پٔزۍ پٲٹھۍ آسہِ تمہِ دۄہ رٕتٮ۪ن نیک انسانن ہُنٛد نامے اعمال لفی علی یین بُلند مرتبہٕ جاین یا دفترن منٛز وما ادراکا ما اِلی یوٗن اے انسان ژےٚ کیٛاہ تَرِ فِکرِ سُہ بُلند مرتبہٕ دفتر یا رجسٹر کیٛاہ چھِ کِتابہٕ مرخوٗم چھِ کِتاب یَتھ منٛز ہر کانٛہہ چیٖز درٕج تہٕ محفوٗظ چھُ یشہدہُ المقربون یَتھ زَن نِگرٲنی نِگاہبٲنی کران چھِ مُقرب فرشتہٕ صدق اللہ العظیم بیٚیہِ یِمن آیتن نظر سورہ المطففین آیت نمبر دہ پٮ۪ٹھٕ بسم اللہ الرحمن الرحیم وایلو یومِ دِن للمکذبین تبٲہی بربٲدی آسہِ تمہِ دۄہ یعنی قیامت کہِ دۄہ جُٹھلاون والٮ۪ن ہٕنٛدِ خٲطرٕ الدیٖنہ یِم زن یہِ کَتہِ دِبو نہٕ بہٕ یومِ دیٖن اتھ روزِ جزٲسٕے قیامت کِس دۄہسٕے جُٹھلاوان چھِ وۄنۍ ما یہِ کَتہِ دِبو بِہ مگر حقیٖقتن چھُنہٕ تتھ دۄہس کانٛہہ جُٹھلاوان کینٛہہ تہِ اِلا سِوایہِ سُے سِوایہِ تِمے کُل موتدِن اسیٖم یِم زن حدٕ ڈٔلمٕتۍ خطا کار تہٕ بدکار چھِ اِذا تُتلا علیہِ آیاتُنا تِہُنٛد حال چھُ یتھ دُنیاہس منٛز ییٚمہِ ساتہٕ تِمن بوزناونہٕ یِوان چھِ سٲنۍ آیات سٲنۍ احکامات تعلیٖمات کالہٕ تہٕ یُتھ شخص چھُ اورٕ جواب دِوان اساتیٖر الاولین یہِ چھِ پرانہِ وقتٕکۍ افسانہٕ قٕصہٕ تہٕ کہانی کلا ہرگِز نہٕ بل ران علی قلوٗبِہِم بٔلکہِ یِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھِ زنٛگ یا کھایہِ کھٔژمٕژ ما کانو یکسی ووٚن تِمن بُرٕ کرتوٗتن ہٕنٛز یِم زن یِم کران چھِ کلا ہرگِز نہٕ اِنہم الربِہِم یِمے آسن پنٕنِس پروردگار سٕنٛدِ یومِ دِن لمحجوبون پنٕنِس پروردگار سٕنٛدِ دیٖدار نِش تمہِ دۄہ محروٗم سُہ مہ اِنہم لسال الجحیٖم تمہِ پتہٕ وسن یِم وُہوٕنِس نارسٕے منٛز سُہ مہ یُکالو تمہِ پتہٕ یِمن وننہٕ حاضر لدی یِہوے چھُ سُہ چیٖز کُن تِم بِہِتھ تُہۍ کَتہِ دِبون یُس زن تُہۍ جُٹھلاوان ٲسِو
Kalla hargiz ne inna kitabul abrar ad baraksasi nekat ritten hun nam yamal lafi iliyin thadan bulan daftarin maz wa ma adraka ma iliyun e insan se kya che pata tum bulan martab daftar kya che kitabum markum kitab so record yath manzan har ka chiz likhit mahfuz chu yashhaduhul mukarrabun yazan nigran yath pat nigran te nigahban chu farisht mukarrar sadaqallahul azim ishe sura al mutaffifin paran raat agar to yaad hai raat ki ayat gasan at sut buchin tam sit mane pur patan samjhi gaye shak tasalsal yani continuity statement as mus continuity raat pure se sura al mutaffifin kis aagaaz se mus ki tab hai to barbadi che chhon tolan valin ya kam menan valin ni khatr yem yem sat kas baaki nis ka cheez ratan chor tam sat ratan pur pur magar yem sat yore diwan che chahe tolan che ya menan che tam sat tak kami karan ghat karan te khasaras mus travan bes kya yit insan us cha guman kehte ki yem pais pais chim ak do marit bezind sabdan wal te pat khuda is mukan jawab den wal yem cha tam is beniazi gamat tam is man kam nus matlab us kasan yasi su azim do yem do den tun in yasi su do yem do den sari insan khada sab asan panas almin dis parvardigar si brot kani تو تم دو ایسی جتنی خطا کرنے چون تول کم تولن والین بدکارن بدعمل گناہگارن نافرمان یہ دی حال کیا سی کہ یہ نام اعمال ایسی سجن مزنی قید خانن مز تو بیت انسان سے کیا پتہ ہے تم قید خان کیا چھ سو گو اک کتاب یت مزن جتن بدکارن خطا کرن سوری کے دارے سے محفوظ چھ یم کس بنیاد اس پیٹ یہن دن یہن حرکات سکنا دنیا اس مزن موقع میں چھ تم چھ تات مز لکھے تھے محفوظ تھے تیت بنیاز پیٹ ایمن سزا دینن تو تیم پت سوٹی آون آز پران چھے کہ وائنی یاو میں چھے لیل مکذبین تب ہوئی تو بربادی آسی یتنی جتلاون والن کھتا تیم دو یہن کیا کردار نکاب کشی آئی کرن یعنی یتن افراد آخر تس انکار کران چھے تا جتلاون چھے تا تھٹ مزاہ کران چھے تو ایم متعب چھے سمجھان چھے ایسن کا نا میری تن زندگا سوئی نچ حساب ہوئی دن نچ کنس بروٹ کنس جواب دیا نچ جزا تا نچ سزا مگر تایمی اسٹیم یا دنیا سوئی یا لے تو تم انسان پتا پاک مارو تا ایسن کا پرسن بولی تایمی اسٹیم یمن گنہان خاتران ظلم جبر اکی کن حقوق سلب کرن چون تولن کام مینن ظلم کرن اکی کسن زمین تو جائیداد ہڈپ کرنے کی کوشش کرن تمی شرط ملو سبدن جتنی کہتا ہے وائنو یام میں سے دل مکذبین جتنی جھٹلان والن خطر آسی تمی دو تب ہی تو بربوئی دی آسی تب ہی تو اتنی مجھ پنے آتے ہو یہ تو تب ہی ان سامانی تیار کرمت تو یم کیا جھٹلان والن چھے اللہ تینا یو کہت دیبونا بی یامی دین تو کہ یم سے تمہیں جھٹلان چھے کیا جھٹلان سوی انصاف دو سوی جز روز جزا سوی قیامت دو یم تو تن سارے جواب دن تاتھ نیم جھٹلان اس لیے تمنی خطر آستے تب ہی تک تمو آسے پہنے وقت پانے یا دنیا سن بربود ہن سامان تیار کرنے تک تمو انس پتہ اکسن پرسن والوی کا تمی شوہ سیتی بیان کرنے وما یو کذب بھی تا آت روز جزس مرید زندگا سنس تا حساب کتاب یزن تا چھو محشر کس مادان ہم تا چھو جھٹلان کہتے الا کل موت دن اثیم موت دن کو حد ڈول موت اثیم کو گناہگار خطا کار بد عمل بدکار کہ آت چھو جھٹلان روز جزس کہن تے سوائے ہر کان کسو یزن گناہن بدکرین بد عملین حد ڈول موت ہے سوی چھو جھٹلان تا تیگه سوی انسان بد عمل کران چه وانو شمات پا چشو پاگا خدا از برانکن جواب دن تبز برانکن کھڑا سب دن سوش طور رو نا مری تون زندگا سوی مری میسیز میت ارزین سور تو بس یشو تیشو بس یشو یوی دنیا یم دنیا پا تون کین تو یوت یم سات یم ایت انسان یم ای بد عمل لوک چو یون حد دیل میت پانین گون هن پانین خطا خطا کردین مز یم دن دیل میت تیم ایشتا دوز جوش لاؤن پانے خطر یہ جواز پر فراہم کرنے خطر کہاں پرسی چھانے کہاں سے برونٹ کنچنے سے حضر کسن کہاں ریکارڈ چھونے کہاں چھونے نہ مارنے پر زندے کسن نہ چھتا جواب تل بھی
n-ai stat bunia spre jazaia, s-a zis, dămia o nebă, mai ucați bubihi, illa kullu mu'tadin asim. Și nu te căiamă câți duhos, master câți mădan câți duhos, ca în jurul la mă, sivai har ca sui, iuz hadr dolmut, gunahgar, khatakar, badkar, badamal asim. Tăi sunt hal și ieti, dunia sunt. Iza tot la alehi aiatuna. Iem să te zici însă, vozna în ce sunt aiati, sunt talimat, sunt ahkamat, sunt vaze carne. În eu ikis cu dai spre iman. Be în eu iman, marne poate zindega sunt spirit. Taci pot geaua talibi, taci pot eu sunt nia ca și enam te ite din. Măr, iem iet dunia sunt geabur zulum, gona, badmoși, badgăria, scârmus, tăi sunt ibrat naxazate. Tăi pot iem să te iza tot la alehi aiatuna. Ghiți înțeleg pentru că el iar din Iasma, sunt aia, talimat, ahkamat, civan, boznanu, vatnanu, zehneși în carne, cală, orice, boznă bagări, dacă bătă gământ cărit, gardă în acreivit, tu im să aici, nazaranda a zet chestiunea, asatiul la bălin, im că e chiar, aici, haite vasan, im că e prea ni vaxte căsătă ca haine. Eu ești brozan, brozan, jinnan his gath, părien his gath, tu știu tita mă mână jannat jahannam, tati bag, tati dod col, tati maș, mașu colo vasan, tati miavtă phal, tati sai, tati abu joi de bagi, harka neamat, tempat tati hur, tati bagi, insan te, vietva, tati măs, iat suci, imsa tati măt suni aiat, ia nara smut le kek, tati nara, is badkar, gunahgar, asem, stamik sa zatul, eu oru smut, ești prani vakti, pa-pa-cea cat. Imbe elif la lege cat. Pa-ci părie tu hur, geana te bag, nar te azab, deau te gen te bagat. Eu ce mi-a spune, at samdan, ishe mai thal jai, ishe prani vakti kese ka hani. Harlan ki ce hake cat. Tike zi vana bayan karan volci, Allah tera sa zaat paan. Yuzan yad dunia se bana on volci, ta dunia se. Bei, yuzan yad dunia se maz, zindagi baadi mautas mutalik, tamam dalail mujud si. Ishe ne, akli khas kari thi, chun an. Ăhr, despre iman, corect, ce sunt titivane? Sunt și tu ești iad din iazi, mă scuz, barbar, exigeaine. At dozens of places, bilke scores, and even more, hatan jain. Și corect, ce vaze ca, eu sunt zinte ki bai de motos, te perte iman, am ni davat, ce mandin, tu ești fiu kit potent, ta se dalail de yeti mujud, tu ești corect, ce barbar dalail de iman, în ghi, ce ahr, despre akle kashkrit iman, am ni davat, corect, ce iman, kent. Suci vana bar bar. Dacă tu ești șaxu, marne pe teca, o zindă că ți-ai trebuit până să te clicăs pe gor, e mi scoda este, ai că zici pe aici, ai că zare pe aici, eu sunt ocio boznu, Simon. Eu sunt ucis că tu ești microscopul să este mal carn, e axel. Fertilizer egg, margin și cum zice, axel, eu sunt ocio boznu. El mi scoda este time pe aici, muhtul marahel când gutui, ce e insan tu poate carn. Te-am zis nici am ucis că marne pe teca, vezi, e cum se zindă că el sunt strunt, cunt, insan, am banioc. Zicând, iată, curanții, și curanții, ai chijai, dar zenuat, ma cam atât în piut. Avalam gheal insan, anahlak naub notvotin, faiza ho hasi mumubin, va dar avalana masravana se halka, ca al mai iul izama va ieremim, kul, iuhi haledi, ansiaha avalam marra, va ho bicule halkin alim. Deci, aici se sură iasin ce a caiat când mete la vădă, ci nu eti iul, barbar. Că e insan, mănânc și nu acrat, mănânc poate zindă găsun și nu taslimă e care. Tăi îmi spune, avalăm iar la insan, este insan acrat, incar care nu, insan ce n-au cean, anna khalaka nutfă, așa e bănuie, aici zara, aici teki, pentru că sunt ocea boznă, nu știu, vom ce așa se jagră caran, așa se băhaz caran, să ne acamat rad caran, tăta tartă măza caran. Nu khalak faiza wa qism wa dara bala masla wa nasya khalka aisi pet misal chastan karan pan takliq es musde kala am pat takabbur es mus wanan man yuhil izama wa jaramim ku se ki man edjen be zind kar ke man sur es gumt qurash una kul nabi sallallahu alaihi wasallam farmoy agar ma sawal kar bunyo kar farmoy tu yuhi allazi یون ارزن تو اندر اندر بوسی داشتن که مدت تیمان کاری سوی پاگاه زندی آه یا ها اول من ره یه میم گاردن بنا یه لیم کی هنیاس یه لیم ارزن سوور تو اسکی هن سو که انسان سر ابتدایی تاکلی ات مچ کردن شو دلایل دیوان یه دن من یم نکاتی انسان یم کاتی ما من گور کردن بجای سوچ کردن بجای گهری مزبست کردن بجای تدبیر تفکر کردن بجای چه من آنور اساتیر لام چه ام که پرانی وقتی پاچه کرد آسمان دند آپ کس افسانه چه آت کس کسی که هنیچه
اتھ کو چھ خیال یہ تصور تہ کانہ کتھ یہ حقیقت پہ مبنی تمہ ون اذا تتلا علیہ اس آخرت انکار کران تہد حال یم سات تمس پہ تتلا علیہ آیاتنا سن آیات بوزن ون بیان کر قال اور ون اساطیر الاولین یہ پران وقت قصہ کہانی افسانہ کلا یہ ون ہرگز یعنی ان عقل ہند فطور یمو پن عقل مسخ کرمت یمن اچھ ست وچانی کان ست حقیقت بوزانی دماغس میں دتمت یہ دماغ دت ست غور فکر کر تیل تر فکر اس لیے کلا یہ سوری غلط یم دعوہ غلط آخرت زندگی بعد موت مسترد کرنس متعلق کان دلیل سوائے جہالت کم فہمی نادانی بےوقوفی ضد حسد بوگز ون بل ران علی قلوبہم ما کانوا یکسبون بلکہ حقیقت کہ یہندین دلن پہ یہندین بر کرتوتن ہز کھائے کھجمت یم چونکہ بر اعمال بدکاری تو فحشی کران زار تو بدمشی سود تو باقی ظلم تو جبر تو باقی اپوز فراڈ اکھ اکس حقوق کھین چھون تولن تو کم مین سہ سیاق سباق مطابق یم زن بدکاری کران غلط کار کران ظلم یم بدکاری سی کھمت یمن دلس پہ اک زنگ اک کھائے یت کش پہ ون یم سی دل کہین گمت تو یمن چھ فکر تران یہ حقیقت بد عملی سب آخرت انکار کران پتہ ون یل دل کرہن گو پتہ چھ کان نصیحت اثر کران تمہ ون اس موت سہ کتیا تور تور کسا وچت تھی ون جنت جہم اس موت تور آوا کان وچت گرا چھ ول قبر کھنو تت نیرا کان باغا جنت باغا تت نیرا کان جہنم نار کھوڑا کان امی قسم کت تک یہ دلن بدکاری سب بد بر عقید تو بر امن بنیاد سہند دلن زنگ قسم یعنی یہ دل کہین گمت ون کان نصیحت اثر کران یت من اکس حدیث من حضرت صلی اللہ علیہ وسلم فرمومت یم سات کان انسان کان گناہ کران غلط کام کران ام سات تمس دلس اک کرہن داغ ہو لگان یہ ابتدائی مرحلہ کرہن داغ لگان اگر تمس تم گناہ غلطی نش توبہ کور تمہ پہ نیک عمل ہیت کر سہ داغ نیکیو سر مٹان دل بی صاف سپدان اگر تیت سپد نا ام کور گناہ تو ام سن تمیک احساس یہ ون آس تم پہ تت کن توجہ کران تمہ پہ بی گناہ کران یوتاہ گناہ سہ کر تیوت داغ بڑھان بڑھان اگر یتھے پہ رود ملوس آخر اک وقت پتن یل امس سوری دل سیاہ گسان پتہ امس نصیحت کھانا کارگر گسان تک دل کرہن یا کن گمت دل تر اصلی گسان کھان تو یس ون کلا ہر کیس یہ سوری بیانات غلط بے بنیاد بل ران علی قلوبہم بلکہ یہندین دلن کھسم زنگ کھائے کمچ ما کانوا یکسبون یہندین کرتوتن زن کران بر امن تو بدکاری گناہ کران تم کی زنگ کھسم کلا ہرگز نہیں بیے رپیٹ کرنے یہ سوری بیان بے بنیاد غلط انہم ان ربی ہم یوم اللہ محجوبون تم دہ نی قیامت دل ساری استاد آن کھڑا مسجد مدان تم پہ جنتس مجھے گھن داخل تو یہ آن خطا کار گناہ گار یم اللہ تعالیٰ سند دیدار نش محروم ان کر تک یہ خطر جن دیدار الہی جنت کیوں نعمت مجھ ساروی کھت بڑ نعمت تم قرآن شریف بیان کران تمہ نش ان محروم کرنا تک یہ دیدار اللہ تعالیٰ سن دیدار اللہ تعالیٰ سن وچن تم سی نصیب یہ زن یا دنیا من اللہ تعالیس وچن کھوچان اس یمس معلوم اس اللہ تعالیٰ تم سر برٹھ کن جکان ہر وقت تم سند خطر دیدار تت اللہ تعالیٰ سن تو یا دنیا من یم خدا سے انکار کور خدا سن ذات سے پہ ٹھٹ تو مسکری کر یم سات ون جکن تو تکبر گردن وسن تم سدا برٹھ کن سجد کرنے خطر باقی درن تو دیوار برٹھ کن جکو مگر خدا جکو نا تم دہ سپدن تم تمہ دیدار نش محروم یت پہ احادیث من پران یا دنیا مش ممکن خدا سہ ہن خدا وچت تک خدا سن ذات چھنا غیر لامحدود وچان کھانا چیز مطلب مجھے برٹھ کن کھانا چیز اس محدود یتنس بھس یہ وچان یا تھی مے وچان تک بھس یتنس اللہ تعالیٰ سن ذات مجھے کن جائیں محدود وچون یا کانسانی اچھ ہت وچت
سوچ اللہ محدود تمیک نہ تصور ہیک اس لیے یتھ دنیا منچ امپاسبل مگر آخرتس من چونکہ اللہ تعالیٰ کر انسانس سہ سماعت یعنی کن بوزن سہ صلاحیت سہ بصارت اچھن وجن بدل قسم دماغی بدل صلاحیت کمی کھ تھکاوٹ آ تو کن چیز کمی آئی اجرن غیر ممنون اس نا ختم گھن وجہ نعمت آم پہ پھر اللہ تعالیٰ اعلان سپد اے میانے نیک بند مے کور تیار تھا ہر کھانا چیز اس مے وعدہ اس کورمت بی مہ تہ تمنا کی سری آسن خاموش جن تہ ام پتہ کرن عرض اے رب اخ تمنا رودنس باقی سہ گو دنیا مزہ تمنا کر مگر تتہ اس ممکن سہ گو چون دیدار تو اللہ تعالیٰ کر فرمائے مے تہد یہ تمنا تہ یہ آرزو تہ کر پور تم پہ تیتھ پاک بازن نیکو کرن اول العظمن دیدار الہی اک عظیم ترین نعمت عطا کرن مگر یمن متعلق بد یمو یہ خدا مشرو تہند خطم دیدار یمو پنس وسنس بہنس شونگنس کماونس خرچاونس دنیا کن معاملہ ہمسایت سے تعلق یا اشنام ست معاملہ یا ازدواجی تعلق یا تجارتس من یا سیاست من یمو یہ تہ خدا مشرو تہند خطم دیدار الہی تیشون وید کل ہر کس نے ان ہم آر رب ہم یوم ذی اللہ محجوبون یم اسن تم خطا کر گناہ کر یم دن تم دو اللہ تعالی سن دیدار نش محروم من تھا ثم ان ہم لسال الجحیم تن پت ان یم وال وسن کت مز وہ ونس نار سے مز تی جن اعمال من لازم نتیج تی حاضر لتی کن تم بھی تو کت زبون یو ہو چھنا سو سو چیز یوس تی دنیا مز سی جٹلاوان تو ییٚمہِ ساتہٕ تِم وَسان نارَس منٛز جہنم کِس نارَس منٛز پَتہٕ کَرہَن وا ؤلۍ کرٛٮ۪کھنَن یہِ کیٛاہ گوٚو اَسہِ وَننہٕ یَکھ سُہ مہ یہِ کالو حضر لَتے کُن تُم بِہِتھ تہٕ کَتہِ دِمُن یہِ نہ چھُنہٕ کانٛہہ تیُتھ چیٖزا کیٚنٛہہ یہِ چھُ تی یہِ تۄہہِ وَننہٕ اوس یِوان دُنیاہَس منٛز مگر تُہۍ ٲسِو جُٹھلاوان تُہۍ ٲسِو ٹھٹھ کَران تُہۍ ٲسِو مَزاق کَران تُہۍ ٲسِو نار کَتہِ گوٚو تہٕ پَتہٕ ٲسۍ وَنان جہنمَس پٮ۪ٹھ چھُ داروک مُقرر پَتہٕ ٲسِو وَنان اَسہِ تَگَن نہٕ تِم داروک پاوُن دَب دَب کٔرِتھ تِم ہراوٕنۍ تہٕ اَمہِ قٕسمہٕ ٹھٹھ منٛز ابوٗ جہل تہٕ باقٕے دُشمَن دیٖن ٲسۍ وَنان یَکھ وَنُن چھُ تی یہِ کینٛہہ سا تُہۍ دُنیاہَس منٛز جُٹھلاوان ٲسِو کَلا تہٕ اَدٕ وَرَقَس یِم زَن نیکوکار آسَن تِمَن مُتعلِق یِوان وَنہٕ کَلا اِنَ کِتابَت اَبرارِ لَفی علی یِن اَدٕ وَرَقَس منٛز اَبرار گٔے رٕتۍ نیک تِہُنٛد نامال عمال راتھ کٮ۪ن آیتَن منٛز پوٚر نہ اَسہِ یِم زَن خطا کار گۄناہ کار چھِ اِنَ کِتاب الفُجار یِم زَن فٲضِر بَدکار بَدعمل چھِ تِہُنٛد نامے اعمال چھِ سِجیٖن قٲد خانَن منٛز ٲسۍ ییٚمیُک تِمَن پَتہٕ تیُتھُے سزا یی تَمی مُطابِق دِنہٕ یَتھ یِمَن آیتَن منٛز چھِ یِوان وَنہٕ کَلہ ہرگِز نہٕ اِنَ کِتاب الابرارِ لَفی عِلِیِّین رٕتٮ۪ن نیکوکارَن ہُنٛد نامے اعمال چھِ بُلنٛد دَفتَرَن منٛز وَما اَدراکا ما عِلِیِّین اِنسان ژٕ کیٛاہ زانَکھ ژےٚ کیٛاہ چھےٚ پَتہ تِم تھٔدۍ تہٕ بُلنٛد دَفتَر کیٛاہ چھِ تِم گٔے کِتابہٕ مرکوٗم یعنی اَکھ کِتاب کِتاب کَرٕ بہٕ عرض بیٚیہِ عرض یہِ گژھِ نہٕ سَمجھ کِتاب مطلب گوٚو کاغذ وَرَق چھِ نٮ۪بٕر کِنۍ جِلدٕ کٔرِتھ بایِنٛڈِنٛگ کٔرِتھ تہٕ کِتاب سُہ گوٚو نامے عمل یہِ چھِ ظٲہری علامت تِکیٛازِ أسۍ چھِ یِمو چیٖزو نِش یَتھ دُنیاہَس منٛز مانوٗس مگر وقتہٕ کِس تبدیٖل گژھنہٕ سۭتۍ چھِ أسۍ وٕچھان رِکاڈِنٛگ کۭژاہ صوٗرتہٕ درٛایہِ اَکھ وقتہٕ اوس یِہوٚے صوٗرتَس کاغذ یا کانٛہہ چیٖز تَتھ پٮ۪ٹھ ٲسۍ لیکھان تَمہِ پَتہٕ درٛاو آڈیو سِسٹَم وٕچھ اَسہِ یہِ وَنان سُہ چھُ محفوٗظ روزان لیکھنٕچ ضوٚرَتھ چھِ لیکھنَس منٛز ما گژھِ ہیر پھیر مگر یُس آڈیو رِکاڈِنٛگ ٲسۍ سُہ اوس برابر تی آسان یہِ بہٕ وَنہٕ تی برونٛٹھ کَنۍ تَمہِ پَتہٕ وٕچھ اَسہِ پَتہٕ درٛاے ویٖڈیو رِکاڈِنٛگ یَتھ منٛز صرف الفاظٕے ییٚتہِ نہٕ بٔلکہِ شَکلہٕ صوٗرت تہِ أچھَن تہٕ اَتھ بٕتھَن ہُنٛد خدُ خال تہِ جَسچٲرٕس تہِ بہٕ کَلام کَرنہٕ سۭتۍ تَران چھُ یہِ شخص آسہِ زیوی یہِ کَتھ وَنان کِنہٕ أمۍ سٕنٛدۍ دِل تہِ کھَسان چھِ یہِ گوٚو وٕچھِتھ ویٖڈیو سِسٹَم تہِ تَمہِ پَتہٕ ووت اَسہِ کَمپیوٗٹَر چِپَن ہُنٛد وقت تہِ ٲسۍ وَنان رِکاڈِنٛگ کِتھ پٲٹھۍ چھِ تیٖژاہ اِنفارمیشَن یُس أکِس چِپَس منٛز ہیٚکہِ محفوٗظ روٗزِتھ یعنی یِمَن رٕتٮ۪ن اِنسان ہِنٛدۍ نامے اعمال سارے نیکی دَرٕج یَتھ منٛز نہٕ کانٛہہ کٔمی بھی چھِ چاہے تِمو ظٲہری نیکی آسہِ کٔرمٕژ یا پوٗشیٖدٕ پٲٹھۍ تِمو زیوِ آسہِ کانٛہہ نیک کَتھ کٔرمٕژ یا دِلَس منٛز آسٮ۪کھ نیت تہٕ اِرادٕ کُنہِ لِژرُک کوٚرمُت سورُے چھُ تَتھ منٛز آسہِ تَتھ منٛز دَرٕج یا شَدُ المُقربوٗن تہٕ اَتھ یِمَن نامے اعمالَس چھِ حِفاظت کَران تَتھ پٮ۪ٹھ چھِ معموٗر مُقرر نِگہبان تہٕ نِگران المُقربوٗن اللہ تعالیٰ سٕنٛدۍ مُقرب فرِشتہٕ یِمَن نِش چھِ سورُے ہر قٕسمٕکۍ رِکاڈ محفوٗظ چھُ موٗجوٗد چھُ یُس زَن پَگاہ محشر کِس مٲدانَس منٛز اللہ تعالیٰ سٕنٛدِس دربارَس منٛزٕے پیش کَرنہٕ تہٕ اللہ تعالیٰ چھُنہٕ تَمِچ ضوٚرَتھ کیٚنٛہہ اللہ تعالیٰ چھِ تِم رِکاڈ وٕچھُن گۄڈٕ چھُ ییٚتہِ دُنیاہَس منٛز اَنان ہر کٲنٛسہِ ہُنٛد اِنز اینٛڈ آوُٹٕس
زیو کیا ووند دلس مز کیا چھ نیت ایران سو یتی واقف یس انسان خطر اتمام حجت قائم کرنے خطر ای نام اعمال کھولنے تو پیش کرنے صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین